ژےٚ چھُ گنٛدٕ، ہٕنٛہ؟ ونٛدن تُل پنٛگہٕ۔ مےٚ چھُنہٕ یِوان سمجھے، رٲژ راتھ کتہِ ترٛووہس بہٕ ننٛگہٕ۔ مےٚ ٲسۍ تیٖتیٛاہ پلو لٲگِتھ، بنیانس 33,444 844 ڈِوایڈ کر تس بُشاٹہِ ژور، ییٖتۍ پلو ٲسۍ مےٚ لٲگِتھ، وٕنکٮ۪ن چھُس ترٛوومُت بالکل ننٛگے۔ ونٛدا ہو، میانہِ ونٛدا ہو، ژٕ کوتاہ درٛاکھ گنٛدا ہو۔ مےٚ چھُ پوٗرٕ یقیٖن تہِ باسان أمی یِم جانہٕ مرگن رازما صٲبن نِمٕتۍ۔ رازماہس پٮ۪ٹھ چھُ مےٚ پوٗرٕ بھروسہٕ۔ تہٕ حبہٕ رازما تو یوٗرۍ تر تو۔ یہِ حبہٕ رازما تہِ چھُ گۄڈٕ کیٛاہ چونٛچس بَرُن لایق۔ وعلیکُم السلام۔ مےٚ ہاو دوٚپ میون پھٮ۪رن ما اوٚنُتھ؟ آے گوٚو شُتٕے، یہِ چھُ تٔتی آسان أنٛدرۍ کِنۍ، ژٕ چھُکھ پرٛینٛگ مِنِسٹر۔ مےٚ ہا اوس بوٗزمُتُے ہوت، ژےٚ چھُے گُلہٕ یہِ گرمی نا، وۄنۍ گوٚو آز توٚرُم فِکرِ تہِ، بوٗزتھا؟ تو مےٚ ہاو گٔے تۭرِ سۭتۍ حرکت۔ بوٗزتھا؟ ہاو ننٛگے کیٛازِ؟ کیٛاہ ہاو زِ ننٛگے کیٛازِ؟ بہٕ ہاو شۄنٛگُس کالہٕ، اَدٕ اَصٕل پٲٹھۍ شۄنٛگُس، فِٹ پٲٹھۍ۔ وۄنۍ آو مےٚ ما راو راو یِمن ہمساین سۭتۍ، بوٗزتھا، ترٛوومُت چھُ أکیٛاہ ننٛگے۔ ہمساین دیُتُم نار گرن یِہنٛدٮ۪ن۔ مےٚ ہاو نِیَکھ راتس راتھ پلو ژوٗرِ، ہمساے کتہِ واتہِ پلو نِنہِ؟ نو کیٛازِ؟ ییٚلہِ ژٕ سیٚدیوکھ ہمساین ہُنٛد ژوٗرِ، تہٕ ہمساے ہیٚکہِ نا أژِتھ اَسہِ؟ تو سۄ ہاو گٔیے مےٚ اَکہِ ساتہٕ غلطی، پتہٕ ٲسۍ زِ منٛدچھان ذرا۔ بہٕ ناو چھُس، بہٕ چھُس وٕنکٮ۪ن ترٛٮ۪ن مسجدن کران اِمامت۔ بیٚیہِ گوٚو شُتٕلۍ، دوٚپمَیو، پلو کوٚت گٔے مےٚ پوٚزُے وَن تو، موج مری اگر نَے پوٚز کتھ ؤنِتھ۔ ییٚلہِ نہٕ ژےٚ أنِتھ تِمن دۄہن مےٚ پلو، بوٗزتھا؟ مےٚ ہاو، تھاو، تھاو، تھاو۔ یو، یِم چھِ ژےٚ ژھٕنمٕتۍ نٲلۍ۔ اہن، ادٕ کیٛاہ؟ یہِ اَتھ کُس وٕچھ، لگہِ ہا؟ کُجاہ پرٛون زمانہٕ، پرٛانہِ زمانہٕ اوس آسان ونٛدٕ ہورٕ یِنَے، شُر اوس تھاوان مٲلِس کِژھ سورُے فیسلٹی أنِتھ، مٲلِس گژھِ نہٕ حرکت گژھٕنۍ، مٲلِس گژھِ نہٕ کوٗلِش گژھٕنۍ۔ اَدٕ ژٕ چھُکھ یارٕ یۄس زٔٹ مےٚ لٲگِتھ آسہِ، سۄ تہِ چھُکھ ژھٕنان پانَس نٲلۍ، بہٕ گژھٕ بَچُن تہٕ مٲلِس گٔژھتَن حرکت اوٗرۍ، جان ہے تو زنان ہے، ژےٚ چھُتھ تھوٚمُت یہِ عادت۔ وۄتھ تھوٚد اَنہٕ ترٛیش۔ ژےٚ کیٛاہ تھووُتھ مےٚ؟ تھووتھم ناو رم رازما۔ نٮ۪برٕ کنہِ ژھٕنِم خٲرِک راتھ نالس تھپھ۔ دوٚپُن، بہٕ دِمے تھپھ پریشر کُکرس منٛز، بلہ دٮ۪ل تُلے۔ پرُس اوس ژٹنووُے مےٚ ژےٚ رمہٕ تتھ، مےٚ تھاونایوُے پتہٕ حبہٕ رازما ژےٚ۔ بوٗزتھا، راتھ اوس یہِ تہِ ونان، دپان اوس، یہِ کیٛاہ چھُ گیٹس تھوٚومُت ناو؟ اتھ تھوٚو نہٕ مےٚ نٮ۪برٕ کنہِ لیٖکھِتھ۔ جو ادھر آئے گا وہ موت کے کنویں میں گیا۔ ہاو۔ تو ناو اندر کالا ناگ ہے۔ اسہِ چھُ سرُپھ تہِ ییٚتہِ کرٛہُن۔ کالا ناگے چھُ اَسہِ۔ کُسُک کَتیُک چھُے؟ نہ، وَلہٕ پَے، وۄنۍ چھُے ضروٗری ژےٚ اِشارَن منٛز چھُکھ نہٕ ظٲہِرا سَمجھان۔ ژٕ چھُکھ مےٚ وَنان ظٲہِرا آیو گوٗلۍ۔ ہے، ژےٚ کیٛاہ وَنَے؟ یہِ تہِ گوٚو أزیُک شُر آسُن، پیٚیو ملکل موت آیو، پیٚیو لٲنٛج، وۄتھ تھوٚد۔ یہِ کیٛاہ چھَتھ ژےٚ کٔرمٕژ ایئرٹیل ٹاورا ہیوٗ کھڑا؟ تو یِہوٚے ٹوپہِ زٔٹو بَچے، وۄنۍ نِیہمو یہِ تہِ ژوٗرِ، ظٲہِرا چھُے غرض یہِ تہِ دُکاندارَس کٕننَس۔ ژٕ مہ چھُکھ مُٹھ پُٹھ ہٮ۪وان میٛانٮ۪ن پَلوَن۔ وۄنۍ کیٛاہ چھُے اَنُن، کیٛاہ چھُے ژےٚ؟ وۄتھٕ تھوٚد اَنہٕ آب، آب تھاو أنِتھ۔ وۄتھ تھوٚد، گوٚو کو دُشمن چٲنۍ گٔیو خواب، وۄتھ تھوٚد اَنہٕ آب۔ اَکھ چیٖزا وَنَے، میچِنٛگ کیٛاہ چھے ژےٚ؟ کیٛاہ حظ یہِ؟ ٹوٗپۍ تہٕ بُتھ کیٛاہ چھُے رَلان؟ ہے، وۄتھٕ تھوٚد، وۄتھٕ تھوٚد، نٲمۍ کرٛیمو چھُکھ کران، ییٚلہِ ژٕ کَرٮ۪کھ اورٕ کَڑٮ۪ن نہٕ لُکَن زَنہِ ہا، لُکَن شُرۍ کَرٮ۪ن نہٕ۔ سُرمے کی آڑ میں چھُ۔ وۄتھ تھوٚد، وۄتھ تھوٚد، نیرٕ ییٚتھٮ۪ن۔ کیٛاہ گوٚو؟ وَلَے، آز کیٛاہ مارٮ۪م؟ یَتھ نَے چھُنہٕ آبٕے کُنہِ سایڈٕ، یَتھ ہا چھَکھ برونٛٹھٕے تھٲومٕژ ٹوٗپۍ ووٗپۍ کٔڑِتھ۔ گۄڈٕ کیٛاہ؟ آز وَنٛدَس منٛز پَکہِ یَتھ مٲلۍ سُنٛد کرٛٮ۪ہن منٛز، تٔمِس تہِ چھُنہٕ آسان کانٛہہ کارا۔ ہتا چٮ۪وان ہے چھُکھ شیٖنہٕ ترٛیش، چےٚ سۄے۔ تو گٲو ترٛوو اَسنا، مےٚ باسان یہِ ترٛایہِ رَسنا۔ آز دِمے بہٕ مٲلِس لِپٹن چاے أمۍ سٕنٛزٕے۔ لے، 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 پرٛارہوس أڑِس گنٹس تہِ پیٚیہِ تٔمۍ پرٛارُن۔ میانہِ خۄدایا۔ وۄنۍ اَڑی لیٖٹرو، نلکہٕ فیٖٹرو چوٚوو یی بہٕ آز مول چاوناوان أتھی پٲٹھۍ۔ کُنہِ جایہِ ناو تھاوو آبہٕ رٕکھ، بوٗزوو؟ صُبحٲے چھِو نیران رینٛج چھا دِوان پننٮ۪ن گرن نظر، لُکن ناو سَنیوٕ زانٛہہ، بوٗزوا؟ گۄڈٕ چھِ أمِس گٲو تہِ ٲسمٕژ بٮ۪مٲرۍ، أمِس تہِ چھُ کرناوُن پِشابس ٹیسٹ۔ یہِ دِ نظر، أمۍ کیٛاہ کوٚر لیوٚدُر؟ اہن مٲلِس ہے گٔے ڈایریکٹ شیخ۔ وۄنۍ کیٛاہ سا میانہِ خۄدایا، آز بچٲوزِ، وۄنۍ گوٚژھ نہٕ تٔمِس شیخ گژھُن۔ سُہ کیٛاہ سا ہوٚتہِ مارِ، تٔمِس کیٛاہ سا ٲسۍ وَنان برونٛٹھٕے شان ٹیٹھ، سُہ کھارِ گۄگجہِ پٲزارو سۭتۍ۔ بس آز کَرِ سُہ مےٚ تٕژھ۔ بہٕ خبر کوٚت گوٚو یہِ نیٚچوٗ، بہٕ موٗدُس تۭرِ سۭتۍ۔ صبح پہلی گاڑی میں۔ ہتا مٲلۍ، یہِ کٔمۍ چھے نِمٕژ کنچی کٔرِتھ؟ یہِ کٔر یِم شُپین کیو، تِمنٕے چھِ آسان کنچی اَتھس کٮ۪تھ۔ تو بہٕ ہا لایے۔ ژھۄپہٕ کر تو۔ أزکہِ پٮ۪ٹھ چھُ مٲلِس آپراوُن تہِ۔ زَنو گٔیی مٲلِس حرکت، کیٛاہ حظ چھُم آپراوُن؟ یِم کٔمِس ژَچے نَرِ؟ او، آو گوٚو ملکہٕ، بہٕ حظ چھُس ٹھیٖک، بہٕ حظ چھُس ٹھیٖک۔ مےٚ ہا لٔج تۭر۔ ژےٚ ٹایمہٕ بلاے لٲجِتھ، أنۍ تھٲو ترٛیش۔ او، ترٛیش ہے بنے نوٚو، کۭتیاہ کۭتیاہ بنے، کۭتیاہ کۭتیاہ۔ مگر یہِ کیٛازِ لیٚدٕر؟ ہا، یہِ حظ چھُ بدل ترٛیش، چٮ۪و ژٕ۔ نا، یہِ حظ چھِ لیٚدٕر، مےٚ باسان یَتھ چھِ کینٛہہ نَتہٕ کینٛہہ۔ ہتو کیٛاہ چھُس؟ یِمو مہ لٲج یَتھ تہِ مِلاوَٹھ ترٛاوٕنۍ۔ یہِ حظ چھُ تَتی یِم، بوٗزتھا؟ یِمو ترٛوو ٹنکی پٮ۪ٹھٕے بایلر۔ بہٕ ہا کیٛازِ یَتھ وۄتھان، بہٕ ہا؟ یِمو ترٛوو ٹنکی پٮ۪ٹھ اَتھ بایلر، بوٗزتھا؟ شِشمہٕ چھُنہ لگان؟ ہاو۔ اَوا۔ تہٕ لیٚدٕر چھِ اَمہِ موٗجوٗب، تِمو دوٚپ، وۄنۍ ترٛووُس بایلر، وۄنۍ دِژ تٔتی دالچیٖن رژھا والچیٖن رژھا دٲرِتھ، دوٚپُکھ، قہوَے چاوناوہوکھ لُکھ۔ مےٚ ناو چھُ باسان گورمٮ۪نٛٹ سٲنۍ گٔے ییٖژاہ سرٛوج۔ چھےٚ ژٕ، ٹھٔہر، ٹھٔہر، وَن یہِ کیٛاہ؟ وَن یہِ کیٛاہ؟ بہٕ کیٛازِ بیوٗٹھُس یِتھ کٔنۍ؟ کیٛاہ حظ چھُ یِتھ پٲٹھۍ؟ یہِ گوٚو ریسِنٛگ سٹایل۔ پَتہٕ ژَلُن وَلُن چھُنہ پٮ۪وان کُنہِ جایہِ۔ نو، ژٕ ییٚتھٮ۪ن کوٚت ژَلکھ؟ نو، کیٛاہ ژٕ؟ زَنہٕ ییٚتہِ لٔجی پٔرتی ژےٚ۔ چیٚو ژٕ۔ مےٚ حظ چھُ شک باسان۔ چیٚو ژٕ۔ خۄدایا، آز بچاوُن۔ مول، مول۔ مول، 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 مول۔ ہتا تھاو وۄنۍ، تھاو، ہتا لگہِ یتھ۔ یہِ کیٛاہ حظ چھُ ژٕ جانمرگا؟ یہِ حظ چھُ آیو گوٗلۍ۔ کواٹر، یہِ حظ چھُ کواٹر۔ کواٹر۔ او ترٛٹھ پیٚیہِ أتھِس کواٹرس۔ مےٚ ہوٹُک گوٚو چینج، یہِ کیٛاہ ہو بلاے چھِ؟ کواٹر۔ اما أمِس کَتہِ آیہِ یور وَتھ؟ مےٚ باسان أمِس رٲو وَتھ، پاورَس رٲو وَتھ۔ سُہ ہا نیوٗ بیٚیہِ تہٕ یِمَن گوٚو گَرٕ وول غلط، یِمو چھُ اَدلہِ بدل گَرَس ترٛوومُت۔ أکیٛاہ آ، یِمَن مو چھُ کینٛہہ شیخ۔ ہے ژےٚ، میون روزِ رسول کرنٲے یِہوٚے ژھٹھ ژھٹھ۔ ژھٹھ ژھٹھ کرنٲے اللہ تعالیٰ۔ بوٗزوا، مےٚ چھُنہٕ یِوان یَتھ وَندَس منٛز مول اَتھِ، تُہۍ تہِ مہٕ یی مےٚ مولٕے اَتھِ، بوٗز۔ ہر ساتہٕ کٔرٕتھ مےٚ گنٛد، اِنسلٹ ہو کٔرٕتھ ہر ساتہٕ۔ نہ، پَزر چھُس وَنان، بہٕ کیٛاہ کٲنٛسہِ چھُسا وَنان، ییٚتہِ چھا بوزان بیٚیہِ کانٛہہ؟ مگر یہِ کیٛاہ بلاے کیٛاہ چھِ یہِ؟ یہِ چھُ کواٹر۔ کواٹر ہا؟ کواٹر۔ کواٹر۔ اَوا، بہٕ نیرَے، ہاں؟ یہِ چھُوا بناوان کانٛہہ؟ تو یہِ حظ چھُ۔ وۄتھ تھوٚد، وۄتھ تھوٚد، نیر، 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 نیر۔ نیر۔ مگر مےٚ چھُ باسان أمِس کھٔرِس پننِس پٮ۪ٹھ شکٕے کینٛہہ تام، ہاں؟ یہِ چھُنہٕ کَو واٹر کینٛہہ۔ تاونس کَو معنی گاو، واٹر معنی۔ یِمو چاونس بہٕ مُکرٲمۍ گولۍ لدن۔ آے خۄدایس، گۄڈٕ چھُ مےٚ تران فِکری۔ ژٕ کیٛاہ ہو کران؟ بہٕ اوسُس کران صفٲیی پانس۔ یہِ گٔے ژِنہِ کرٕنۍ، بوٗزتھا؟ ژِنہِ متھٕنۍ کرٛیم۔ تھاو پتھر نوٚو سرٛان کر کریا؟ جوٗن، جُلاے، اگست 2017 منٛز۔ ہو جوٗن، جُلاے، اگست۔ مےٚ ہا لٔگۍ ترٛےٚ رٮ۪تھ سرٛان کرنس، مےٚ ہا چھلیو رژھِ رژھِ۔ دپ ژٕ، ژےٚ کریاتھ تن پتہٕ تن سرٛان۔ ادٕ کیٛاہ ہو؟ ہتو وۄنۍ کیٛاہ چھُے ژےٚ نوٚو؟ نہ چھُ آبا کُنہِ، نہ چھُ کُنہِ پاورا۔ مےٚ دوٚپ راتھ بہٕ کرٕ وضوٗ، بہٕ گژھٕ نٮ۪ماز پرنہِ، ادٕ با نہ چھُ آب، نہ چھُ پاور، وٕشنیر کرہاو، نہ چھُ کینٛہہ۔ بوٗزتھا، یِمو نوٚو شہمتنَے ؤلۍ۔ وٕچھ تو ہنٛگتہٕ منٛگس پٮ۪ٹھ ہو۔ اہن۔ ژےٚ چھُتھ فونا وونا اوٚنمُت، کرکھ نا کتھٕ، کرکھ نا کتھٕ۔ ادٕ کیٛاہ فونَے اوٚن؟ یہِ کتہِ اوٚنُتھ؟ تہٕ یہِ اوٚن اسلام آباد طُفیل راجس نِش۔ ہاو۔ طُفیل راجا زانہِ نا؟ یہِ اوٚن تٔمۍ سٕے نِش۔ مےٚ کرنٲیکھا کنسیشن کینٛہہ؟ بہٕ تہِ ہاوان ہا تیٚلہِ۔ سُہ حظ چھُ بیکلا، سُہ حظ چھُ دِوان سارنٕے کنسیشن، سُہ نہ چھُ کران الگ الگ نظر۔ ہاو۔ وۄتھ تھوٚد تو، تھاو آب واب رٔٹِتھ صُبحن خٲطرٕ۔ وۄتھ تھوٚد نیرو۔ وۄتھ تھوٚد۔ یپٲرۍ ہا، اورٕ کوٚت گژھکھ؟ خبر کوٚت گوٚو یہِ نیٚچوٗ میون؟ بہٕ موٗدُس تۭرِ سۭتۍ ییٚتٮ۪ن تہٕ لگے آواز۔ السلام علیکم۔ وعلیکم السلام۔ یہِ کٔمِس چھےٚ کنچی کٔرمٕژ؟ یہِ آسہِ کٔرمٕژ شُپین کیو۔ بہٕ لوٚگُس بیٚیِس تاونس، وۄنۍ چھُے ژےٚ اتھو سۭتۍ آپراوُن۔ آے لٲنۍ، مےٚ نا چھُ اتھو سۭتۍ آپراوُن۔ بیوقوٗف۔ یہِ کیٛازِ چھُ لیوٚدُر؟ کیٛاہ ہو؟ یہِ ہاو زن لیوٚدُر، یتھ زن کھَے ترٛٲیِتھ سۭتۍ۔ ہتو تلو، ژےٚ ہاو چھُے باسان۔ بہٕ ہا چھُ یتھ وۄتھان سٲدٕر وارٕے بہٕ ہا۔ یہِ کٔر تِمو کٲم، ٹنکی والیو دوٚپُکھ شِشمہٕ چھُ لگان۔ تِمو ترٛوو ٹنکی شِشمہٕ، بیٚیہِ اوسُکھ ژٕ ونان لیوٚدُر چھُ۔ تِمو رَلٲو شِشمہٕ کتہِ ترٛایہِ؟ بایلر، بایلر، بایلر۔ وَن تو اکھ کتھ، سون گرٕ کُس اَژِ؟ اَسہِ چھُ حق ہمسایَس سۭتۍ رُسرومتُے زانٛہہ۔ یور کُس اَژِ ہا ژٕ مےٚ نِیَکھ پَلو ژوٗرِ؟ دروازس چھُ مےٚ تھوٚومُت لیٖکھِتھ۔ کیٛاہ چھُ تھوٚومُت لیٖکھِتھ؟ اندر مت آنا، اندر کالا ناگ ہے۔ کالا ناگ ہے۔ تو، تُل تو، بیٚہو یِکُن، بہٕ نیرے۔ حیسو ٲسۍ تھاوان، یہِ نو ناگ روزِ ییٚتھی، ناگ مٔنی نہٕ یہِ کانٛہہ کٔڑِتھ۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ وٕچھِو تُہۍ ویٖڈیو، ویٖڈیوَس منٛز چھُ مَزٕ تہِ، مگر ویٖڈیو چھُ سیٖریَس تہِ نیُن، کیٛازِ وٕنکیٚن چھِ یِم زَن اَتھ منٛز اَسہِ پرٛابلِم ڈِفاین کَرِ، پاوَر پرٛابلِم چھِ نمبر 1، وٕنکیٚن چھُ آبٕچ پرٛابلِم اَسہِ نمبر 2۔ یِم زَن ییٚتہِ پالیٹِشَن چھِ، تِم چھِ اَسہِ گۄڈٕنٮ۪تھ وعدٕ کَران، أسۍ ہسا دِمو تۄہہِ پاوَر، أسۍ ہسا دِمو تۄہہِ یہِ ہسا یہِ آب آسہِ 24 گھنٹہٕ، سُہ چھُنہٕ آسان پَتہٕ گھنٹہٕ تہِ، 24 اوس الگٕے۔ تہٕ باقٕے مطلب وٕنکیٚن چھِ اَسہِ پاورٕچ ضوٚرَتھ، وٕنکیٚن چھِ اَسہِ یَتھ وَنٛدَس منٛز آبٕچ ضوٚرَتھ، کیٛازِ نٮ۪ماز پرنہِ چھُ گژھان کانٛہہ، پاور چھُنہٕ آسان، صُبحن کِس وقتس چھُنہٕ آسان پاور تہِ، بیٚیہِ چھُ صُبحن مُشکِل گژھان رژھ کھنٛڈ، مطلب، بُتھ چھلُن نٮ۪مازِ گُزارس۔ تہٕ، مطلب، أسۍ چھِ اپیٖل کران، مطلب، یُس زن بُتھِ گۄڈٕنیتھٕے سرکار چھُ اَسہِ یا یِم زَن فیسلٹی چھِ بٕتھِ اَسہِ، یِم دِیِو اَسہِ برابر۔ اگر زَن اَسہِ مطلب کٔشیٖرِ منٛز اگر پاور چھُ اَسہِ بَنان، اَمہِ پاورُک دِیِو توتہِ اَسہِ 50%، اگر نہٕ 100%، 50% دِیِو اَسہِ۔ تہٕ بیٚیہِ چھِ أسۍ لُکَن کَران گُزٲرِش کہِ اگر تُہۍ پاورُک چھُو کُنہِ جایہِ غلط یوٗز کَران، مطلب أسۍ چھِ أکسٕے گَرَس منٛز ترٛاوان 50 ہیٖٹر یا 50 بایلَر، سُہ چَلہِ نہٕ کینٛہہ۔ باقٕے چھُ اویس صٲبَس کینٛہہ تام وَنُن۔ بیٚیہِ چھِ سٲنۍ یِہوٚے گُزٲرِش زِ یِم زِٹھۍ زِٹھۍ چھِ اَتھ نَلکہٕ فِٹر چھِ، مِثال یِمَن چھِ زِٹھۍ زِٹھۍ، سٲری کٔرِو پَنٕنۍ پَنٕنۍ کٲم اَصٕل پٲٹھۍ بَڑٕ ایٖماندٲری سان، اَدَے پَکہِ سٲنۍ کٔشیٖر برونٛٹھ۔ وۄنۍ ییٚلہِ دِلَس تھاوو ژوٗرٕ، نیتہٕ تھاوو أنٛدرۍ کِنۍ کھۄٹھ، تیٚلہِ پَکہِ نہٕ سٲنۍ کٔشیٖر برونٛٹھ۔ بِلکُل، تیٚلہِ چھُ ییٚتہِ پرٛٮ۪تھ کانٛہہ، مطلب، یُس زَن ڈِپارٹمنٹ چھُ وٕنکیٚن، سُہ چھُ پالٹِشنَن ہٕنٛدۍ پٲٹھۍ گِنٛدان اَسہِ سۭتۍ۔ گۄڈٕ چھِ دَپان، تُہۍ ترٛٲیِو سا ووٹ، أسۍ ہسا کَرو یہِ، پَتہٕ کَران، مطلب، اَسہِ سۭتۍ الگٕے سلوٗک۔ غلطی کَران۔ تہٕ سُہ گژھِ نہٕ گژھُن کینٛہہ۔ باقٕے، مطلب، یُس اَسہِ یَتھ منٛز ووٚن ویٖڈیوَس منٛز، طُفیل راجا، یہِ چھُ اننت ناگَس منٛز اَکھ دُکان اَکھ۔ بِلکُل۔ یہِ چھُ موبایل ووبایل کٕنان۔ اگر تۄہہِ موبایل آسہِ اَنُن، یہِ چھُ سَستہٕ ریٹَس پٮ۪ٹھ دِوان، تہٕ أمِس نِش کٔرِو وِزِٹ۔ طُفیل راجا چھُ اننت ناگَس منٛز یہِ أمِس دُکان۔ باقٕے اللہ حافظ۔